ہے رَٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بایا؟ بس کمٕے کیمیٲوی کھاد؟ کاشتکٲری چھے نہ کرٕنۍ؟ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویِل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مُقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مُقوی عنصر تہٕ آ، یِن سلفر، زنک تہٕ بورون ہِوۍ مُقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲیِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲیِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زرمبادل بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ نیٖم رل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم ناظرین، زرعی منظرنامُک خصوٗصی شُمار یُس کرِ گۄنٛگُل سُے کرِ کرٛاو ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ ناظرین، ییٚمہِ پروگرام ذٔریعہٕ چھِ أسۍ زراعت تہٕ باقٕے شعبن ہٕنٛز سکسیس سٹوریز تۄہہِ تام واتناوان، یعنی أسۍ چھِو تۄہہِ تِتھٮ۪ن نفرن ہٕنٛز زانکٲری دِوان یِم زن ترقی پسند آسن، یعنی یِمو زرعی شعبس منٛز کینٛہہ خاص کارنامہٕ آسہِ کوٚرمُت۔ تہٕ کسان ڈیولپمنٹ بورڈ کہِ اشتراک سۭتۍ چھُ سون کرشی درشن ٹیٖم مُختٔلِف علاقن منٛز گژھان، مُختٔلِف گامن گُٹھن منٛز گژھان تہٕ تۄہہِ تام یِتھٮ۪ن نفرن ہٕنٛز زانکٲری واتناوان۔ تہٕ حال حالے گوٚو سون کرشی درشن ٹیٖم بسپورہ سرینگر، ییٚتہِ أسۍ ترقی پسند مختار صٲبس سۭتۍ کتھ کٔر تہٕ یِمو چھُ پنُن ڈیری فارم ترٛوومُت تہٕ واریاہ گاوٕ چھِ یِمن۔ کوٗتاہ مطمئن چھِ یِم پننِس کارس منٛز، ؤلِو وٕچھو پروگرام کِس گۄڈنِکِس سیگمنٹس منٛز۔ کانٛہہ تہِ مُلک یا ریاست مُکمل پٲٹھۍ ترقی یافتہٕ بناونہٕ خٲطرٕ چھُ لٲزمی زِ تمیُک دیہی تہٕ زرعی ڈھانچہٕ گژھِ مضبوٗط آسُن۔ تھٮ۪کٕنۍ لایق کتھ چھےٚ یہِ زِ سٲنِس مُلکس منٛز چھُ ؤری پتہٕ ؤری زرعی منظرنامہٕ وُژھ لبان۔ جموں کشمیر یوٗ ٹی تہِ چھنہٕ ترقی ہٕنٛزِ اتھ دورِ منٛز پتھ۔ مُختٔلِف چیلنجو باوجوٗد پرٛٲو زرعی شعبن تہٕ اتھ سۭتۍ مُنسلک سیکٹرو نُمایاں پیش رفت حٲصِل۔ آز کل چھِ ساسن ہٕنٛدِس تعدادس منٛز بے روزگار نوجوان تہٕ عام زمیٖندار یِمن شعبن سۭتۍ لویہِ خے تھٲوِتھ اکہِ طرفہٕ پننہِ خٲطرٕ پائیدار روزگار وتہِ کڑان تہٕ دوٚیمہِ طرفہٕ چھِ یِم پننہِ کامیٲبی ہٕنٛزٕ بے مثال داستانہٕ رقم کران۔ دوٗردرشن تہٕ کسان ایڈوائزری بورڈ چھُ خصوٗصی پروگرامس تحت یِمن کامیاب کاشتکارن، یونٹ ہولڈرن تہٕ کارخانہٕ دارن ہٕنٛزٕ کامیٲبی ہٕنٛز داستان عکس بند کٔرِتھ تۄہہِ تام واتناونٕچ کوٗشش کران۔ مُدعا و مقصد چھُ امیُک یہِ زِ بے روزگار نوجوانن سپدِ ترغیب حٲصِل تہٕ تِم تہِ تھاون پننہِ ترقی ہُنٛد سفر امی آیہِ جٲری۔ ڈیری سیکٹر چھُ وٕنکیٚنس اکھ سٮ۪ٹھاہ نفع بخش کار ماننہٕ یِوان۔ ٹیٖمن کٔر أکِس نوجوان ڈیری فارمرس سۭتۍ کتھ۔ ؤلِو بوزو زِ پننہِ کامیٲبی ہٕنٛز داستان کِتھ پٲٹھۍ چھِ یِم بیان کران۔ جناب، أسۍ یورٕ کران شیٖپس سۭتۍ۔ اَسہِ ٲسۍ شیٖپ 300، 350 اوسُس بہٕ رچھان حظ۔ تہٕ پتہٕ کوٚر مےٚ تٔتھۍ دوران اوس مےٚ خان اکھ، سُہ اوس باغس سۭتۍ مےٚ سۭتۍ سۭتۍ آسان۔ پتہٕ أنۍ مےٚ گاو اکھ کہِ دوٚپمَس، "ہتہٕ سا یارا، یہِ رچھُن۔" تہٕ پتہٕ أکِس گٲو پٮ۪ٹھٕے گوٚو مےٚ تٔتی وارٕ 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 وارٕ، تہٕ تٔمِس ٲسۍ پتہٕ رۄپیہِ ساس 5، 5، 6، 6، 7، 7 بچان۔ یعنی اَکہِ گٲو پٮ۪ٹھ کوٚر تۄہہِ شروٗعات ییٚمہِ ڈیری فارمٕچ؟ اَکہِ گٲو پٮ۪ٹھ۔ اہن حظ۔ تہٕ أسۍ ٲسۍ باغس أکِس منٛز بیٚہوان۔ تہٕ اگر أسۍ وٕنکیٚنَس کَتھ کَرو زِ کۭژاہ گٲو چھو تۄہہِ یَتھ ڈیری فارمَس منٛز؟ وٕنکیٚس چھِ مےٚ حظ لگ بگ 30، 35 گٲو حظ۔ یَتھ ڈیری فارمَس گٔے وٕنیُک تام لگ بگ ژوٗرِم پوٗنٛژِم ؤری اہن حظ۔ چلاوان۔ تہٕ مگر گۄڈٕ اوس کَمٕے پَہَن، پَتہٕ آو اَتھ منٛز حظ یہِ گورمٮ۪نٛٹ طرفہٕ اَتھ یِم سبسڈی وبسڈی۔ پَتہٕ دیُت یِمو پونٛسہٕ، دوٚپُکھ، "أنِو سا گٲو پٲو۔" تہٕ اَتھ منٛز کوٚر اَسہِ پَتہٕ یہِ۔ تہٕ شُکر بٲری تعالیٰ ہَس کُن، تہٕ یوٗنِٹ پانٛژھ تہِ رٔٹۍ مےٚ۔ یوٗنِٹ پانٛژھ؟ آ۔ اہن حظ۔ یوٗنِٹ تہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ ڈیری فارم شروٗع کوٚروٕ، تہٕ یہِ ترغیٖب میج کَتہِ تۄہہِ؟ بس حظ، گۄڈٕنیُک کوٚر مےٚ پانے اَتھ أکِس پٮ۪ٹھ، پَتہٕ أنۍ مےٚ حقیٖقتاً بیٛاکھ تہِ تہٕ کَرِ مےٚ ژور۔ تَمہِ پَتہٕ گوٚو مےٚ پَتہٕ یہِ زیادٕ پَہَن شوقہ شوقہ۔ بَڑوو مےٚ پَتہٕ ییٚتھٕے حظ یہِ جگہ تہٕ کوٚر مےٚ وارٕ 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 10، 15 پنٛنے۔ تہٕ پَتہٕ 2 ؤری گٔے، دوٚیِم ؤری چھُ وۄنۍ چَلان حظ، پَتہٕ رٔٹۍ مےٚ یوٗنِٹ پانٛژھ تہِ حظ۔ اہن حظ۔ تہٕ شُکُر الحمدللہ، اَتھ منٛز چھِ أسۍ پَکان فی الحال۔ تہٕ اگر أسۍ دۄدٕ کہِ پروڈکشن کہِ حوالہٕ کتھ کرو تۄہہِ سۭتۍ، زِ کوتاہ گٲو چھِ یِم دۄد دِوان، تہٕ بیٚیہِ ؤنۍ تو اَسہِ، یُس تۄہہِ یہِ نسل ییٚتہِ چھُ، تہٕ یہِ نسل کیٛاہ چھُ؟ بس مےٚ چھُ ایچ ایف تہٕ بیٚیہِ چھُ ہالسٹر۔ ہالسٹرٕے یوت۔ تہٕ بیٚیہِ چھِ زٕ ترٛےٚ چھِ کرٛاس تہِ۔ جرسی ورسی تہٕ بس زیادٕ چھُ ہالسٹنٕے۔ تہٕ اگر أسۍ وۄنۍ دۄدٕچ کَتھ کَرو، تہٕ کوتاہ دۄد چھو تۄہہِ یِم گٲو دِوان؟ وٕنکیٚنَس کۭژاہ گٲو چھو تۄہہِ دۄد دِوان؟ اَتھ منٛز چھُ روزان حظ یہِ، ہر اکھ گاو ہیٚکہِ نہٕ دۄد دِتھ کینٛہہ۔ مےٚ چھِ 30-35 گٲو حظ وٕنکیٚس، 30-35 چھَنہٕ وٕنکیٚس دِوان کینٛہہ۔ اَتھ منٛز چھِ گٲو 10-20 چھِ دِوان دۄد حظ، کیٛازِ 10-15 چھِ آسان پرٛیگنِٹ چھُ، ہُہ چھُ، یہِ چھُ۔ صحیح۔ تہٕ اَتھ دوران چھُ پٮ۪وان پَتہٕ تِم مگر تھاونہِ چھِ سارے، کیٛازِ ہُم چھِ لَگان پَتہٕ پرٛیگنِٹ، تِمَن چھُ دۄد گژھان کَم، ہُم چھِ ہُپٲرۍ پرٛسان تہٕ دۄد چھُ روزان برابرٕے۔ صحیح، صحیح۔ تہٕ کوتاہ دۄد چھُ 2-3 کوینٹل حظ چھُس بہٕ کَڑان۔ ہے، 3 کوینٹل؟ 3 کوینٹل۔ یہِ چھُو تُہۍ دۄہَس منٛز کَڑان 3 کوینٹل دۄد؟ اَہَن حظ، آ۔ تہٕ اگر أسۍ آمدنی ہٕنٛز کَتھ کَرو، تہٕ کۭژاہ آمدنی چھو تۄہہِ ییٚمہِ یوٗنِٹ پٮ۪ٹھ حٲصِل سَپدان؟ شُکُر الحمدللہ، کیٛازِکہِ أسۍ چھِ 50 رۄپیہِ حظ کٕنان پنٛنہِ اَتھَے دۄد۔ صحیح، صحیح۔ پنٛنہِ اَتھَے، یِم چھِ بَنان حظ دۄدٕ کوینٹلَس 5000 رۄپیہِ۔ اَہَن حظ۔ 3 کوینٹلَن چھِ یِم بَنان 15,000 رۄپیہِ حظ۔ اَہَن حظ۔ تہٕ اگر أسۍ ؤریِچ کَتھ کَرو، کۭژاہ ؤریَس منٛز چھو تۄہہِ ییٚمہِ یوٗنِٹہِ پٮ۪ٹھ آمدنی حٲصِل سَپدان؟ شُکُر، تقریٖباً آسان حظ اَمہِ دۄدُکُے یُس یہِ اَتھ یِوان چھُ اَسہِ، رۄپیَس 5-10 لَچھ آسان اَتھ، بیٚیہِ چھِ پَتہٕ ژھاو پاو تہِ کٕنان وٕنان تہٕ اَہَن حظ، آ، شُکُر۔ تہٕ اگر وۄنۍ أسۍ خرچہِ ہٕنٛز کَتھ کَرو، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ گامہٕ گوم گژھان چھِ، لُکھ چھِ وٕنکیٚنَس گٲو ژھٕنان کٕنِتھ، دَپان چھِ خرچہِ ہسا چھِ بَڑان۔ تہٕ تَمہِ حوالہٕ ؤنۍتو تُہۍ اَسہِ، کۭژاہ خرچہِ چھُ یِوان تہٕ پَتہٕ کوتاہ چھُو تۄہہِ بَچان پانَس؟ نہ، خرچہِ تہِ چھُ تِمَن یِوان، تِم چھِ گٲمی، تِمَن چھُنہٕ بِچارَن برابر دۄدَس پونٛسہٕ وونٛسہٕ واتان کانٛہہ چیٖز۔ اَہَن حظ۔ تہٕ یَپٲرۍ چھُ خرچہِ، تِمَن تہِ لَگہِ سۄے کٲج بُہٕرۍ، اَسہِ تہِ چھِ لَگان سۄے کٲج بُہٕرۍ۔ صحیح۔ اَہَن حظ۔ تہٕ تِمَن چھِ تَمہِ موٗجوٗب بِچارَن پرٛابلِمٕے۔ تہٕ ییٚمہِ ساتہٕ أسۍ آمدنی خرچہِ والو، تہٕ کوتاہ چھُ بَچان؟ تقریٖباً چھُ رۄپیہِ لَچھ حظ بَنان اَسہِ۔ آرام سان۔ شُکُر، شُکُر الحمدللہ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ تُہٕنٛدِس یَتھ یوٗنِٹَس اَندَر ژاے تہٕ تۄہہِ وٕچھ اَسہِ واریاہ گٲو تہِ ییٚتہِ، سٮ۪ٹھاہ دِل گوٚو ییٚتہِ شاد گوٚو۔ تۄہہِ وٕچھ ییٚتہِ اَسہِ، تُہۍ چھِو باقیَن سۭتۍ تہِ روزگار ییٚمہِ یوٗنِٹہِ پٮ۪ٹھ دِوان، تہٕ کۭتیاہَن چھِو تُہۍ پانَس سۭتۍ سۭتۍ بیٚیہِ روزگار اَمہِ پٮ۪ٹھ دِوان؟ پانٛژھ نفر چھِ مےٚ حظ ییٚتی۔ یعنی یِمَن تُہۍ یِمَن أسۍ روزگار دِوان چھِ۔ پانٛژھ نفر چھِ مےٚ حظ ییٚتھی لٔگِتھ۔ اَہَن حظ، اَہَن حظ۔ یِمَن گٲوَن تہٕ بیٚیہِ چھُ پَنُن پان تہِ روزگار کران۔ پَنُن پان تہِ روزگار، اَہَن حظ، آ۔ تہٕ ییٚمہِ ساتہٕ أسۍ فیٖڈ اینڈ فوڈرٕچ کَتھ کَرو، یُس یہِ فیٖڈ اینڈ فوڈر، یہِ کَتہِ چھُو تُہۍ اَنان؟ تہٕ تۄہہِ چھا اَمیُک خیال، یہِ أسۍ تہِ ترٛاوہو پَنُن یوٗنِٹ ییٚتہِ، تہٕ اَتھ منٛز گوٚژھ تۄہہِ، تُہۍ کیٛاہ چھُو یَژھان تَمہِ خٲطرٕ؟ اَہَن حظ، یہِ چھِ أسۍ اَنان حظ چھِ نیٚبرٕے، مگر چھُ پٮ۪وان نا درٛوگُے۔ اَہَن حظ۔ کیٛازِکہِ 2700-2800 رۄپیہِ چھِ پٮ۪وان اَسہِ فیٖڈ کوینٹل حظ۔ سُہ چھُ گژھان درٛوگُے اَسہِ۔ یا یہِ سایلیج چھُ یا پرٛٲج چھِ، یہِ چھُ 18-19 رۄپیہِ۔ اَتھ گوٚژھ اَسہِ کینٛہہ سبسڈی میلٕنۍ، یُتھ أسۍ تھوڑا بہت بیٚیہِ تہِ برونٛٹھ برونٛٹھ پَہنٕے پَکہاو تہٕ ییٖژ ہن گٔژھ گژھٕنۍ۔ تہٕ اَسہِ ؤنۍتو تُہۍ کیٛاہ کیٛاہ چھُو تُہۍ یِمَن دِوان کھٮ۪نہٕ خٲطرٕ، کیٛاہ کیٛاہ چھُو تُہۍ یِمَن دِوان اَمہِ پاوڈر علاوٕ؟ بَس حظ فیٖڈ، یہِ ہسا یہِ کوٚش تہٕ سایلیج، بیٚیہِ حظ یہِ بوم تہِ چھُنا تُہۍ؟ بوم، بیٚیہِ چھِ یہِ ہسا یا ہُہ زَب تہِ چھُو دِوان تُہۍ؟ زَب گاسہٕ، اَہَن حظ، آ۔ تہٕ یہِ کَتہِ چھُو تُہۍ اَنان؟ اَکھ چھِ چھا پَننُے تۄہہِ؟ نہ حظ، نہ حظ، یہِ چھِ اَنان مٔلی أسۍ۔ اَکھ آٹوٗ چھِ أسۍ پٔر ڈے اَنان، 1500 رۄپیہِ چھِ واتان مےٚ یہِ اَکھ آٹوٗ بوم۔ تہٕ بیٛاکھ چھُ ہُہ واتان 1000 رۄپیہِ پٔر ڈے۔ ہُہ۔ اَہَن حظ، آ۔ سبٕز گاسہٕ حظ، زَب وَب۔ بِلکُل۔ یہِ تہِ چھُس بہٕ اَنان پٔر ڈے۔ تہٕ اَسہِ ؤنۍتو، چوٗنٛکہِ تۄہہِ گوٚو 5 ؤری یَتھ یوٗنِٹَس وٕنکیٚس چلاوان، تہٕ نہ، یوٗنِٹَس گٔے یِم، یوٗنِٹ گورمٮ۪نٛٹٕکۍ چھِ، اَتھ چھُ دوٚیمہِ ؤری وٕنہِ حظ۔ البتہ مےٚ اوس پَننُے، أڑ، 10-15 گٲو آسہٕ مےٚ پٔتمے پننے۔ یِم زَن تہٕ محکمَس نِش اینِمل ہسبنڈری نِش سکیٖم چھےٚ، اَمہِ حوالہٕ تُہۍ ہیٚکِو پننِس یوٗنِٹَس زیادٕ کھۄتہٕ زیادٕ بڑھاوٕ دِتھ، پوچر ہیٚکِو تُہۍ اَتھ دِتھ، تہٕ تَمہِ حوالہٕ چھُوا تُہۍ گورمٮ۪نٛٹ کٮ۪ن تِمَن سکیٖمَن ہُنٛد فٲیدٕ تُلان، تِمَن نِش گژھان، یا ڈاکٹر صاحبان چھِ، تِم چھا یِوان تۄہہِ نِش یَتھ؟ آ، شُکُر، سٲلِم ڈاکٹر صاحبان یِوان۔ اَسہِ چھِ وٕنکیٚس ڈاکٹر صاحبان اَتہِ حظ، تِم چھِ واتان اَسہِ نِش، کیٛازِ نہٕ؟ ییٚمہِ ساتہٕ وَنموس تَمہِ ساتہٕ، یا اگر نہٕ أسۍ آسو تہِ گَرِ، منٛزٕ ہفتَس منٛز زٕ چَکر، ترٛےٚ چَکر دِوان پانَے، کیٛازِ تٔمِس چھُ یوٗنِٹ تہِ ییٚتٮ۪تھ پَنٕنۍ گورمٮ۪نٛٹٕکی، تہٕ یوٗنِٹَن پنٛنٮ۪ن تہِ نظرِ ہن دِوان تہٕ اَسہِ تہِ کَران گایڈَنٕس کیٛاہ چھُ کَرُن۔ تہٕ چوٗنٛکہِ یِم زَن تُہۍ دۄد وٕچھُن چھُ، اَمہِ خٲطرٕ گژھِ مِشیٖن، آز چھِ مِشیٖنو ذٔریعہٕ دۄد وٕچھنہٕ یِوان گٲوَن، تہٕ تُہۍ چھُوا تُہۍ مِشیٖن استعمال کَران؟ آ جِناب، مِشیٖنٕے حظ۔ تہٕ تَتھ مُتعلِق یہِ ہسا یہِ چھُوا تۄہہِ گورمٮ۪نٛٹَن کانٛہہ مدد کوٚرمُت اَتھ منٛز؟ نہ، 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 مےٚ چھِ تِم پنٛنہِ حظ أنۍمَژ۔ تَتھ کوٚر نہٕ گورمٮ۪نٛٹَن مدتھا کانٛہہ۔ تہٕ یُس زَن تۄہہِ یہِ اَتھ چھُ کاو ڈنٛگ نیران، تَتھ کاو ڈنٛگَس کیٛاہ چھُو تُہۍ کَران؟ اَسہِ چھُ حقیٖقتاً سُہ پٮ۪وان حظ ییٚتی، ضایع چھُ سُہ گژھان۔ وجہ؟ کیٛازِکہِ اَسہِ چھُ یہِ حظ یہِ جمع سُہ نیٚبرٕ کَنی کَران، پَتہٕ یُس یِوان چھُ سُہ چھُ نِوان، کیٛازِکہِ ؤرمہِ کَمپوز چھُنہٕ۔ کیٛاہ گورمٮ۪نٛٹَس نِش باضٲبطہٕ اَمہِ خٲطرٕ سکیٖم؟ تُہۍ ہیٚکِو باضٲبطہٕ ؤرمہِ کَمپوز یوٗنِٹ ییٚتہِ کھڑا کٔرِتھ، یُس یہِ کاو ڈنٛگ تُہُنٛد چھُ، یہِ ہیٚکِو تَتھ منٛز جمع کٔرِتھ، تۄہہِ ہیٚکہِ تَتھ جان پونٛسہٕ ٹوٗنٛک یِتھ، کھادِ رٔنٛگۍ چھُ استعمال سُہ کرنہٕ یِوان۔ چلو، اَتھ سۭتۍ کَرو وۄنۍ ڈاکٹر صاحبَن سۭتی أسۍ اَتھ بارَس منٛز کَتھ تہٕ اِنشاءاللہ کَرو سُہ تہِ۔ تہٕ ٲخرَس پٮ۪ٹھ کۄس میسیج، کۄس اہم کَتھ چھُو تُہۍ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ تِمَن نوجوانَن دِنۍ یَژھان، یِم زَن تہٕ پٔرِتھ لیکھِتھ چھِ یا گَرَن اَندَر چھِ بِہِتھ چھِ، سانہِ کورِ چھِ بِہِتھ پٔرِتھ لیکھِتھ، کیٛاہ میسیج چھُو تُہۍ، چوٗنٛکہِ تۄہہِ چھو اَکھ سکسیس سٹوری ییٚمہِ ڈیری فارم کہِ حوالہٕ؟ بہٕ چھُس دَپان یِمَن لٔڑکَن کہِ اَتھ مہٕ کٔرِو، ہتکھ مہٕ کٔرِو کُنہِ کامہِ۔ اگر ترقی حٲصِل چھِ کَرٕنۍ۔ کہِ تُہۍ وٕچھِو، اَسہِ تہِ چھُ خۄدایَس حوالہٕ، اگر تُہۍ کُنہِ ساتہٕ ما وٕچھِو یہِ پروگرام، ہاکھ بَتہٕ چھُ اَسہِ واریاہ، أسۍ دِمو گَری 10ن، مگر أسۍ چھِنہٕ یہِ شرم ورم کران کینٛہہ، کیٛازِ بہٕ چھُس پانہٕ اَتھ سۭتۍ حظ۔ صحیح، صحیح۔ بہٕ چھُس پانہٕ اَتھ سۭتۍ کران، اگر نہٕ اَسہِ آسہِ تہِ، یہِ چھُ اَسہِ سٲرسٕے ایریاہَس یورٕ پَیی، اگر نہٕ یِمَن آسہِ تہِ، یِمَن چھُنہٕ اَمیُک بَتہٕ ضوٚرَتھ کینٛہہ، مگر أسۍ چھِ پانہٕ محنت کران کہِ اگر اَسہِ زٔمیٖن زراعت کانٛہہ چیٖز چھُ، اگر بَچی پَتھ کُن، پَتھ کُن کَرون ہَمے بَچہِ آرام، کہِ أسۍ چھِ وٕنکیٚنَس یَتھ سۭتۍ، اگر أسۍ محنت کَرو، تِم بَچہِ پھانٛپلاووکھ، ٹھیٖک روزِ تی۔ ناظریٖن، اتھ بسپورہ علاقس منٛز ٲس ڈاکٹر فرزانہ جی تہِ موٗجوٗد تہٕ اسہِ کٔر یِمن سۭتۍ تہِ کتھ تہٕ اتھ موقعس پٮ۪ٹھ ؤنۍ یِمو ڈیری سکیٖمن مُتعلق پنٕنۍ خیالات۔ اَسہِ سۭتۍ چھِ ڈاکٹر فرزانہ، یِم ویٹرنری اسسٹنٹ سرجن چھِ ییٚتہِ بسپوٗرِس اندر کٲم کران سرینگرس منٛز، یُس یہِ واقع چھُ۔ ڈاکٹر صٲب، اَسہِ ؤنۍ تو، یُس زَن تِم یوٗنِٹٕس ییٚتہِ چھِ، یِم کۭتیاہ یوٗنِٹٕس چھِ ییٚتہِ، یِم ڈیری فارم یوٗنِٹٕس؟ جو ہمارے ڈپارٹمنٹ کی طرف سے ہم نے ان کو دیے ہیں، سبسڈائزڈ اسکیمز کے انڈر ہم دیتے ہیں۔ پہلے ان دیتے تھے ہم 5 یونٹ کاؤز، ایک یونٹ میں 5 کاؤز ہوتے تھے آن سبسڈائزڈ ریٹ۔ ابھی ہم دے رہے ہیں فار 2 یونٹس، 2 یونٹ کاؤز۔ تو راؤنڈ فگر میں ودان these 2 years we have, ہم نے دیے ہیں آلموسٹ 9 ٹو 10 یونٹس ہمارے جو ابھی اسٹیبلشڈ ہے۔ اس میں سے کچھ ہے جن کے پاس اپنے یونٹس کے بسائڈز بھی اینیملز ہے، کسی کے پاس 20، 30، 35 اینیملز ہے، کسی کے پاس 10، 12 اینیملز ہے، جنہوں نے ہمارے ڈپارٹمنٹ سے یونٹس کے سبسڈائزڈ اماؤنٹس پہ لیے ہیں یونٹس۔ جی، تو اگر ہم پاپولیشن کی بات کریں گے تو کتنے اینیملز یہاں ہیں؟ اوکے، ہمارے یہاں پہ بسپورہ جورسڈکشن میں بریڈیبل پاپولیشن اراؤنڈ 1800 ہے۔ Breedable, only breedable. Besides total live stock تو مور دین 2500، 3000 تک ہے۔ بریڈیبل جو ہماری پاپولیشن ہے وہ 1800 ہے۔ جی۔ تو اگر ہم بات کریں گے جو مال مویشی اس وقت جو لوگ ہمارے ہیں، جو پالنے والے ہوتے ہیں، وہ دور ہو رہے ہیں، کیا وجہ ہے اس کی؟ ایکچولی اس میں ایک سب سے بڑا ریزن ہے جو انویسٹمنٹ ہوتی ہے وہ زیادہ ہوتی ہے، ان کو دودھ کا اتنا پروفٹ نہیں مل رہا ہے۔ ایکچولی ہم نارملی دیکھیں گے 50 روپیز پر لیٹر ہم دودھ بیچتے ہیں، مگر اگر دیکھا جائے سم ویئر ایکسپینڈیچر تھوڑا زیادہ ہوتا ہے۔ اس کا سب سے مین ریزن ہے ہمیں یہاں پہ گرین فوڈر اویلیبل نہیں ہوتا ہے راؤنڈ the year میں۔ ان جو بڑے ڈیری فارمرز ہیں ان کو فوڈر باہر سے لانا پڑتا ہے، تو اس کے ٹرانسپورٹ چارجز ایکسٹرا ہو جاتے ہیں۔ But on the above level ہم اگر دیکھیں گے تو یہ پروفیٹیبل بزنس ہے۔ میں بولوں گی جو ہمارے ان ایمپلائڈ یوتھس ہے وہ آئے، ہمارے ڈپارٹمنٹ سے کوآرڈینیٹ کر کے اسکیمز اویل کرے اور اپنے یونٹس اسٹیبلش کرے۔ اس حوالے سے کون کون سی اسکیمیں آپ کے پاس ہیں؟ ہمیں یہاں پہ ابھی سب سے مین جو ہے IDDS scheme ہے، جس کے انڈر 50% سبسڈی ابھی مل رہی ہے، جس میں بہت سارے کمپوننٹس ہیں، جیسے وہ اینیملز کو خرید سکتے ہیں، اینیملز کی باہر سے لا سکتے ہیں، موومنٹ کر سکتے ہیں، ہم ملکنگ مشینز دیتے ہیں، یہ وینز دیتے ہیں، ملک وینز دیتے ہیں، ATM دیتے ہیں، ملک پارلرز دیتے ہیں، پولٹری یونٹس دیتے ہیں، بہت سارے کمپوننٹس ہیں جن پہ ابھی 50% سبسڈی مل رہی ہے۔ ناظریٖن، یِتھے کٔنۍ گوٚو سون کرشی درشن ٹیٖم دارا ہٲروَن علاقس منٛز، ییٚتہِ اَسہِ ترقی پسند عادل اکرم صٲبس سۭتۍ کتھ کٔر۔ تہٕ یِم زن پٔرمٕتۍ لیٖکھمٕتۍ نوجوان چھِ تہٕ یِمو چھُ پنُن ٹراوُٹ یوٗنٹ قٲیِم کوٚرمُت۔ چوٗنٛکہِ وٕنکیٚنس چھِ کٔشیٖرِ ہٕنٛدۍ واریاہ نوجوان تِم، یِم زن ذٔریعہٕ چھِ ژھانڈان پنُن روزگار کماونُک۔ تہٕ یِتھے کٔنٮ۪تھ چھِ عادل اکرم صٲب، یِمو زن پنُن ٹراوُٹ یوٗنٹ قٲیِم چھُ کوٚرمُت۔ تہٕ کوٗتاہ مطمئن چھِ یِم پننِس کارس منٛز، ؤلِو وٕچھو پروگرام کِس دوٚیمِس سیگمنٹس منٛز۔ باقٕے سیکٹرن لرِ لوٚر چھُ فشری سیکٹر تہِ کٔشیٖرِ منٛز ترقی ہٕنٛزِ وتہِ پٮ۪ٹھ گامزن۔ آز کل چھِ اسہِ ژۄپٲرۍ تِتھۍ گاڈٕ فارم درٛٲنٛٹھۍ گژھان، یِمن منٛز ٹراوُٹ گاڈٕ رچھنہٕ یِوان چھِ۔ عادل احمد چھُ دارا ہاروَن علاقس منٛز روزان۔ یہِ نوجوان چھُ گاڈٕ رچھنہٕ کِس کارس سۭتۍ سٮ۪ٹھاہ مطمئن تہٕ زبر پٲٹھۍ چھُ پننہِ آنہٕ ژور کماوان۔ اسہِ کٔرۍ أمۍ سٕنٛدۍ تاثرات تہٕ تجربات عکس بند۔ ؤلِو وٕچھو۔ دوستو، یتھ ماوٹین ٹراوُٹ فارمس تام پکان پکان پیوٚو اسہِ زبردست مشکلاتن ہُنٛد سامنہٕ کرُن۔ پوٚز، اسہِ اوس یہِ مصمم ارادٕ کرُن زِ اسہِ چھُ دارا کِس تتھ خوٗبصوٗرت ٹراوُٹ فارمس پٮ۪ٹھ واتُن، یُس تُہۍ وٕنکیٚس وٕچھان دٔچھُن تہٕ کُچھ وول سٮ۪ٹھاہ خوٗبصوٗرت علاقہٕ چھُ۔ کیٛاہ چھُنہٕ قۄدرتن ییٚتہِ عطا کوٚرمُت۔ تہٕ ییٚتہِ نس چھُ عادل صٲبن اکھ ٹراوُٹ فارم بنوومُت۔ عادل صٲب، یُس تۄہہِ یہِ ٹراوُٹ فارم ییٚتہِ ترٛوومُت چھُ، کوتاہ کال گوٚو تۄہہِ یہِ فارم چلان تہٕ اسہِ ؤنۍ تو یہِ شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ؟ السلام علیکم، تُہُنٛد سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ کوٚروٕ مےٚ یَتھ پروگرامَس پٮ۪ٹھ بُلاو۔ یہِ 2019 پٮ۪ٹھ کوٚر مےٚ بی ٹیک حظ کمپلیٖٹ۔ پَتہٕ اوس مےٚ ایڈوَرٹایز آو Department of Fisheries through advertisement۔ مےٚ کوٚر سُہ ایڈوَرٹایزمٮ۪نٛٹ پٮ۪ٹھ کوٚر مےٚ کورس، تَتھ منٛز اوس کہِ ڈپارٹمنٹ آف فِشریٖز تھرٛوٗ آو اَسہِ لینڈ کٔمِس چھِ ایویلیبٕل یَتھ نالَس نزدیٖک، تہٕ بہٕ گوٚو ڈپارٹمنٹ فِشریٖز طرف کُن کوٚر مےٚ رجوٗع حظ۔ تہٕ تَتھ تِم آے سٔروے کرنہِ، تِمو وٕچھ کہِ یِمن چھِ ایبنڈنٹ لینڈ ییٚتہِ ایویلیبٕل۔ تہٕ تِمو کوٚر پَتہٕ سٹاٹَس حظ بِلو ریزولوٗشن تھرٛوٗ سکیٖم آے مےٚ ترٛےٚ پونٛڈ حظ دِنہٕ سٹاٹَس حظ۔ پَتہٕ نیکسٹ یِیَر گٔے مےٚ بیٛاکھ سکیٖم حظ، یِمو PMSS through گٔے اَسہِ بیٛاکھ زٕ، بیٚیہِ زٕ پونٛڈ حظ، یہِ ڈپارٹمنٹ تھرٛوٗ فِشریٖز آو بیٚیہِ اَسہِ دِنہٕ حظ۔ تہٕ گۄڈٕنِکۍ ؤری کٔر مےٚ پرٛوڈَکشَن 5000 ٲس مےٚ نمبر ٲس یہِ 5000۔ دوٚیمہِ ؤری کٔر مےٚ 15,000۔ دۄنوَے سٹاک گٔے مےٚ، دۄنوَے کٔر مےٚ پرٛوڈَکشَن یہِ سیل۔ تَمہِ پَتہٕ سٹاٹ سٹاٹ گرٛیجولی گوٚو اِنکرٛیٖز۔ تہٕ وٕنکیٚس چھِ مےٚ الحمدللہ 30,000 سٹاک حظ وٕنکیٚس نٔو پرٛوڈَکشَن حظ۔ تو الحمدللہ میں خوش ہوں، میں نے یہ اچھے سے، اس وقت میں اچھے سے میں اس میں یہ ٹائم کر رہا ہوں اور انویسٹ بھی اچھے سے ہو رہا ہے اور الحمدللہ میں اچھے سے اس میں کما بھی رہا ہوں۔ تو منتھلی جو میری سیل ہوتی ہے وہ تو 2 ٹو 3 کوئنٹل بھی ہوتی ہے، 4 کوئنٹل بھی ہوتی ہے۔ اگر أسۍ کتھ کرو اکہِ ؤریِچ، تہٕ کۭژاہ آمدنی چھو تۄہہِ ییٚمہِ فارمہٕ پٮ۪ٹھ حٲصِل سپدان؟ سٹارٹس جب میں نے 5000 کا یہ لیا تو اس کے بعد اس سے میں نے کیا 15,000، 15 لاکھ۔ 15 لاکھ کے بعد میں نے 12,000 کا جو پروڈکشن لیا تو اس میں مجھے آ گیا 45 لاکھ۔ تو اس 45 لاکھ کے میں نے جو خرچ کیا، اس کے بعد میں نے اور ایکسپینڈ کیا اسی تھرو سے، اسی پیسے سے میں نے اور ایکسپینڈ کیا، فور ریشوز میں نے اور بنائے اور اس وقت میرے پاس اویلیبل ہے 13 ریشوز میرے پاس ہے ابھی۔ تو الحمدللہ یہ ریشوز میں نے ان کو مطلب یہ سیل کرتے کرتے میں نے 13 یونٹس ابھی میرے پاس اویلیبل ہے اور الحمدللہ میں یہ تو کتنا پیسہ آتا ہے؟ ایئرلی تو پیسہ 20، ایئرلی تو میں نے پہلے سال میں نے 15 لاکھ کا یہ کیا سیل، تو سیکنڈ ایئر میں نے 35 لاکھ، تو تھرڈ جو میرا تھرڈ یونٹ ہے، تھرڈ اسٹاک ہے، تو اس میں میں نے ابھی تک 15 کوئنٹل تو سیل کیا ہے۔ جی۔ اور ابھی پینڈنگ میرے پاس 10، یہ 15,000 تک ہے، وہ بھی آہستہ آہستہ ہو جائے گا۔ اور میرے پاس ابھی 13 ریشوز ہے، وہ اسی سے میں نے وہ ایکسپینڈ کر رہے ہیں۔ عادل صاحب، ہمیں یہ بتائیں کہ آپ اپنا روزگار باعزت طریقے سے یہاں حاصل کر رہے ہیں، تو اور کتنے لوگوں کو آپ یہاں سے روزگار دے رہے ہیں؟ ابھی میرے جو دو ہے میرے پاس، جو میرے دو ملازم میرے انڈر کام کر رہے ہیں۔ ایک تو جو سیلز مین ہے یہاں پر، دوسرا میرا ہے جو یہاں پر ٹریش ویش کا، جو ہم ان کو ٹریش بھی فیڈنگ بھی کرتے ہیں، ان کے لیے الگ کا سسٹم رہنا چاہیے۔ اور وہ بھی ایک دو تین میرے پاس ابھی ملازم ہے جو ان کو اس سے روزگار مل رہا ہے۔ میرے ساتھ ساتھ دو اور ہے۔ اگر ہم خرچے کے حوالے سے بات کریں تو کتنا خرچہ اس پر آتا ہے؟ منتھلی تو ان کا خرچہ، فیڈ کا میں بولوں گا تو 20 کوئنٹل ان کا منتھلی رہتا ہی ہے فیڈ کا یہ خرچہ ورچہ۔ جی۔ اور اس کے ساتھ ساتھ پھر ہمیں ان کے ساتھ وہ میڈیسن کا بھی کچھ پرابلم ہو جائے تو اس کے ساتھ ساتھ یہ بھی خرچہ ان کے ساتھ ہوتا ہے۔ تو منتھلی 20 کوئنٹل فیڈ کا ہمیں ان کا خرچہ لینا پڑتا ہے۔ وہ 20 کوئنٹل فیڈ کو ہمیں لگ بھگ 20، 30، 40 ہزار، 50 ہزار بھی یہ فیڈ کا یہ ہو رہا ہے خرچہ۔ ہاں، ایئرلی کی بات کروں گا، ہاں، تو پھر میرا جو 5000 میں میں نے جو ان پر انویسٹ کر کے 15 لاکھ یا 20 لاکھ کیے، تو میرا تو خرچہ اس میں پرافٹ جو ہوا تھا وہ اس وقت 12 لاکھ کا تھا۔ بہت اچھی بات۔ جی، وہ 12 لاکھ کا میرا اس وقت پہلے سٹارٹنگ 19 میں 12 لاکھ میرا پرافٹ ہوا تھا۔ کتنا مطمئن ہے آپ اس فارم سے؟ الحمدللہ میں بہت ہی خوش، اپنے ساتھ دو تین کو بھی اپنے ساتھ میں نے یہ ملازم بھی رکھا ہے اور اپنے آپ کو بھی یہ میں ٹھیک سیٹسفائی کر رہا ہوں، اس سے سمجھ رہا ہوں کہ میں نے یہ بزنس سٹارٹ کیا ہے اور اس سے مجھے چل رہا ہے بزنس، اچھا ہی چل رہا ہے۔ ہاں، اس سے مجھے بہت فائدہ ہوا ہے اور میں نے اس کے تھرو ایکسپینڈ بھی کیا ہے، مارکیٹنگ بھی اب الحمدللہ اچھے سے ہو رہی ہے، آہستہ آہستہ یہ بہت کچھ۔ اگر ہم مارکیٹنگ کے حوالے سے بات کریں گے تو مارکیٹنگ کیسی ہے؟ اس میں کوئی مشکلات تو نہیں آتے ہیں؟ اوور آل تو اتنی پرابلم نہیں ہو رہی ہے، کیونکہ اس کا ڈیمانڈ تو، ٹراؤٹ کا ڈیمانڈ الحمدللہ کشمیر میں بہت اچھا ہے، اور اب تو ونٹر کا سیزن بھی آنے والا ہے، تو اس کی ڈیمانڈ اور بھی اچھی ہو جاتی ہے۔ ونٹر میں کشمیری لوگ زیادہ ٹراؤٹ کا اور مچھلیوں کا یہ کھا لیتے ہیں۔ تو مارکیٹنگ بیچ میں جو ہمارا جو یہ سمر سیزن آتا ہے، تو اس میں مارکیٹ تھوڑی ڈاؤن ہو جاتی ہے۔ تو اس لیے ہم کچھ ایسا کریں گے، ان کو پیکیجنگ کریں گے یا تو کچھ فریز ان کا کچھ ایسا کریں گے کہ ان کو فریز کریں گے تاکہ باہر بھی یہ مچھلیاں جائیں، باہر کے اسٹیٹوں میں مچھلیاں جائیں اور لوگ وہاں بھی اس کی ویلیو ڈاؤن نہ ہو جائے، یہ تھرو آؤٹ the year ہونی چاہیے۔ تو اسی لیے اب ہم سوچ رہے ہیں کہ پیکیجنگ ہو جائے، آؤٹ آف اسٹیٹ ہو جائے۔ تو گورنمنٹ سے بھی یہی اپیل ہے کہ وہ اس کو ہمیں تھوڑا گائیڈنس دے کہ ہم کیسے اس کو آؤٹ آف اسٹیٹ یا آؤٹ آف کنٹری لے بھی ہو جائے گا، تو اس کا بہت ڈیمانڈ ہے۔ کیا میسج دینا چاہتے ہیں، خاص کر یوتھ کو اس حوالے سے؟ یوتھ کو تو میں یہ کہوں گا، میرے پاس یہ سورس تھا، تو میں نے اس سورس کو اپنے لیے یوز کیا۔ اب جس کے پاس جو کوئی بھی سورس ہو یا کوئی بھی کسی کے پاس کچھ اور سورس ہو، تو وہ اس کو اسی کا یوز کرے، نہ کہ وہ نہ بیٹھ جائے کہ اب میں گورنمنٹ کا جاب کروں، گورنمنٹ جاب کا ویٹ کروں، پھر یہ۔ تو اس کے لیے یہی میسج ہے کہ جس کے پاس سورس ہے، اس اپرچونیٹی کو خوب فائدہ اٹھائے اور اپنا روزگار خود سے یہ کریں۔ ناظرین، کٔشیٖرِ منٛز چھِ أسۍ بٔڑِس پیمانس پٮ۪ٹھ سبزین ہٕنٛز کاشتکٲری کران تہٕ واریاہن لُکن ہٕنٛز وابستگی چھِ اتھ سۭتۍ، تہٕ تِم چھِ پنُن روزگار أتھۍ پٮ۪ٹھ کماوان تہٕ کمرشل ویلیو تہِ چھُ اتھ واریاہ اصل۔ چوٗنٛکہِ أسۍ چھِو تۄہہِ امے غرضہٕ یِتھٮ۪ن نفرن ہٕنٛز زان دِوان، أسۍ چھِ ونان یِتھ پٲٹھۍ یِمو کٔر ترقی، یِتھے کٔنۍ کٔرِہِو تُہۍ تہِ ترقی۔ تہٕ أتھۍ سلسلس منٛز گوٚو سون کرشی درشن ٹیٖم درباغ ہٲروَن، ییٚتہِ أسۍ ترقی پسند سبزی وۄپداون وٲلِس سۭتۍ کتھ کٔر تہٕ اتھ دوران کٔرۍ یِمو پنٕنۍ تاثرات پیش۔ ؤلِو وٕچھو پروگرام کِس ترٛیٚیمِس سیگمنٹس منٛز۔ پننِس أنٛدۍ پٔکِس ووٚن دِنہٕ پتہٕ چھےٚ یہِ حقیٖقت واضح سپدان زِ زراعتس سۭتۍ وابستہٕ کاشتکارو چھےٚ پٔتمٮ۪ن ؤرین دوران واریاہ ترقی حٲصِل کٔرمٕژ۔ یِم زٔمیٖندار چھِ سرکٲرۍ سکیٖمن ہُنٛد لگاتار فٲیدٕ تُلان تہٕ پنٕنۍ آمدنی دۄگنہٕ ترٛۄگنہٕ کرنٕچ کوٗشش کران۔ عبدالسلام بٹ چھُ اکھ تجربہٕ کار کاشتکار، یُس پننِس کھاہس منٛز واریاہ فصل وۄپداوان چھُ۔ خاص پٲٹھۍ چھِ أمِس سبزی وۄپداونٕچ مہارت حٲصِل۔ بٹ صٲب، اَسہِ ؤنۍ تو، تۄہہِ کوٗتاہ کال گوٚو تُہۍ یَتھ زٔمیٖندٲری ہِنٛدِس شعبَس سۭتۍ؟ اَسہِ گوٚو زٔمیٖندٲری شعبَس سۭتۍ لگ بگ حظ 50 ؤری تقریٖباً، مگر زیادٕ پَہَن گٔے 9-10 ؤری۔ تہٕ اگر أسۍ یہِ سبزی ہٕنٛز کَتھ کَرو، تہٕ کۄس کۄس سبزی چھُو تُہۍ یَتھ سبزی کھاہَس اَندَر وۄپداوان؟ تہٕ بیٚیہِ ؤنۍ تو، کوتاہ زٔمیٖن چھُ تۄہہِ نِش؟ سبزی چھِ أسۍ وۄپداوان، ٹماٹر چھِ وۄپداوان، بیٖنٕز چھِ وۄپداوان، گازرِ چھِ وۄپداوان، مُجہِ چھِ وۄپداوان، گۄگجہِ چھِ وۄپداوان، نۄم بیٖنٕز چھِ وۄپداوان، بنٛدگوٗپی چھِ وۄپداوان، پھُل گوٗپی چھِ وۄپداوان۔ سبزی حظ چھِ أسۍ واریاہ وۄپداوان، انتہٲیی۔ تہٕ کیٛاہ چھُو تۄہہِ پانَس باسان سبزی اَندَر؟ الحمدللہ، شُکُر رۄبَس کُن۔ اگر محنت کرِ پرٛٮ۪تھ کانٛہہ، یِتھ پٲٹھۍ بہٕ چھُس محنت کران، مےٚ گٔے 50 ؤری محنت کران، اگر پرٛٮ۪تھ کانٛہہ محنت کرِ، کٕہٕنۍ اکھ پکہِ نہٕ گورمنٹس پتہٕ، مےٚ دیٖتو مُلازمت، مےٚ دیٖتو کانٛہہ چیٖز، مےٚ دیٖتو ہُہ چیٖز۔ مےٚ چھِ اِنگلِش MA اکھ بچہٕ، سُہ تہِ چھُ ییٚتھۍ سۭتۍ کران۔ بیٛاکھ چھُ گریجویشن کٔرِتھ، انجینئرنگ کٔرِتھ، سُہ تہِ چھُ ییٚتھۍ سۭتۍ کران۔ الحمدللہ، شُکُر رۄبس کُن، أسۍ چھِ اصل پٲٹھۍ پکان، پنُن عیال تہِ چھُ پکان، بلکہِ چھُس بہٕ ؤریس منٛز کم سے کم رۄپیس لچھ 1.5 لچھ دِوان موٚزوٗرن پننہِ ییٚمہِ کھیتہِ پٮ۪ٹھ، ہارٹیکلچر پٮ۪ٹھ ایگریکلچرس تام۔ بٹ صٲب، اکھ چھُو تُہۍ پانس ییٚمہِ زٔمیٖن اندر روزگار حٲصِل کران، تہٕ بیٚیہِ چھُو تُہۍ پانس سۭتۍ بیٚین تہِ روزگار دِوان۔ الحمدللہ۔ تہٕ یُس زن تُہۍ یِم بیٖنٕز چھِو، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ یتھ تُہنٛدِ سبزی وارِ اندر ژاے، تہٕ پرٛٮ۪تھ طرفہٕ چھِ اَسہِ یِم بیٖنٕز گژھان ییٚتہِ نظرِ زبردست، ییٚکیٛاہ اَسہِ چھِ مےٚ اَتھس اندر۔ تہٕ اَسہِ ؤنۍ تو، یہِ کُس قٕسم چھُ بیٖنن ہُنٛد؟ یَتھ چھِ وَنان کٲشِر پٲٹھۍ ٹھُلہٕ مُٹھ۔ یہِ چھُ وٕنکیٚس اَسہِ نِش چھِ ریٹ 125 رۄپیہِ کِلوَس۔ اَسہِ نِش۔ پَتہٕ چھَنہٕ پَتہ بہٕ تہِ پوکہٕ مارکیٹس منٛز کٔہۍ چھُ گژھان؟ کٕنان، سۄ چھَنہٕ مےٚ تَتھ سۭتۍ چھُنہٕ مےٚ پَتہ کینٛہہ، مگر أسۍ چھِ کٕنان 125 رۄپیہِ۔ ییٚتہِ نَس 120، 125 چھِ أسۍ یہِ کِلوٗ کٕنان۔ یہِ نیوٗل وٕنکیٚنَس تُلان یِمو ڈَکھیو پٮ۪ٹھ، تہٕ یِمَے چھِ أسۍ کٕنان 125، 120، اَمہِ بۄن چھِنہٕ کٕنان کینٛہہ تہِ۔ اگر أسۍ خرچہِ ہٕنٛز کَتھ کَرو، کۭژاہ خرچہِ چھِ اَتھ پٮ۪ٹھ تۄہہِ گژھان؟ اَسہِ یَتھ زٔمیٖنَس پٮ۪ٹھ، مان ژٕ، اگر أسۍ یَتھ، مطلب، رۄپَے زینو کُنہِ جایہِ، 25% چھِ اَتھ خرچہِ گژھان۔ 75% چھِ پانَس، بِلکُل، بِلکُل پانَس، 25% چھُس خرٕچ گژھان۔ دٔپِو، اگر کرو تہٕ نفع بخش کار چھُ۔ نفع، بِلکُل، بِلکُل۔ یُس تہِ کرِ سُہ، یُس تہِ یژھِ، یُس تہِ زٔمیٖندٲری کرِ، یہِ چھُنہٕ اَپُز کینٛہہ تہِ۔ یُس تہِ یژھِ صُبحن زٔمیٖنَس پٮ۪ٹھ گژھُن، زٔمیٖندٲری کرٕنۍ، پتہٕ کیٛازِ بنہِ نہٕ تٔمِس کامہِ دۄہ؟ سُہ کیٛازِ کھیٚیہِ نہٕ شامَس؟ سُہ کیٛازِ کھیٚیہِ ہاکھ بَتہٕ؟ سُہ کھیٚیہِ ناٹہٕ تہٕ بَتہٕ۔ مگر تیٚلہِ ییٚلہِ محنت کرو، محنت چھِ ضروٗری۔ بٹ صٲب، چوٗنٛکہِ وٕنکیٚنَس چھِ جدیٖد ساینسی طور طریٖقن پٮ۪ٹھ زٔمیٖندٲری کرنہٕ یِوان یا سبزی چھِ وۄپداونہٕ یِوان، تُہۍ چھُوا مٲہرانہٕ مشورٕ؟ بِلکُل، بِلکُل، بِلکُل یِوان چھِ۔ یِم زَن اَسہِ فیٖلڈ مین چھِ آسان یَتھ ایریاہَس منٛز، کُنہِ تہِ جایہِ، یِم چھِ یِوان، الحمدللہ، یِم چھِ اَسہِ ہدایت دِوان، کھاد کۭژاہ لَگٮ۪س، کَمہِ ساتہٕ کُس کرٛاپ چھُ لَگان، دوا کوٗتاہ لَگٮ۪س، کِتھ پٲٹھۍ گژھٮ۪س، یِم چھِ تَتھ رہبری کران۔ ڈاکٹر یِوان، کانٛہہ تہِ آسہِ، یُس اَمیُک ڈِپارٹمنٹُک کٲم آسہِ کران، یِم چھِ واتان اَسہِ نِش۔ تہٕ اگر أسۍ وٕچھو، سکسیس سٹوری چھےٚ ییٚمہِ سبزی ہِنٛدِ حوالہٕ تُہنٛز، تُہۍ چھِو اکھ کامیاب کٔمِل بٲے۔ تہٕ اَسہِ ؤنۍ تو، تۄہہِ چھُو اَتھ سۭتۍ سۭتۍ چھُو تُہۍ فلوریکلچرس سۭتۍ تہِ کران، تہٕ بیٚیہِ چھُو تُہۍ ہارٹیکلچرس سۭتۍ۔ تہٕ اَسہِ ؤنۍ تو، ہارٹیکلچرس زٔمیٖن کوتاہ چھُو تۄہہِ؟ مےٚ چھِ حضرت، ہارٹیکلچر چھِ مےٚ 9 کنال، یَتھ زَن ژوٗنٛٹھۍ کُلۍ لٲگِتھ چھِ۔ بِلکُل۔ تہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ یَتھ تُہنٛدِس ایریاہَس منٛز آے، چوٗنٛکہِ لُکو چھِ ییٚتہِ مکان بنٲومٕتۍ زٔمیٖنَس اندر، مگر تۄہہِ چھُو پَنُن زٔمیٖن تھوٚومُت محفوٗظ۔ تۄہہِ چھُو یہِ، تِکیٛازِ یہِ چھُ سۄن یَتھ، سۄنہٕ سٕنٛز زٔمیٖن چھےٚ ییٚتنَس۔ بیٚیہِ چھُس قۭمَتھ تہِ زیادٕ، مگر تہِ کٔرِتھ تہِ چھُو تُہۍ یَتھ منٛز سبزی وۄپداوان یا ہارٹیکلچر کوٚرمُت یا فلوریکلچر کوٚرمُت۔ تہٕ اَتھ کیٛاہ وجہ چھُ؟ اَمیُک راز چھُ کیٛاہ؟ اَمیُک وجہ چھُ یِتھ پٲٹھۍ، یُس زَن سون گام چھُ، یَتھ چھِ یِم 312 کنال ٲبی اول۔ کوٗتاہ چھُ؟ 312 کنالَن منٛز چھُنہٕ کٲنٛسہِ تہِ أکۍ مکان بنوومُت، کانٛہہ چیٖز بنوومُت، یَتھ زَن یہِ پگاہ بَسہِ ہا کَرِ ہا۔ تَمہِ خٲطرٕ چھُ اَسہِ تھوٚومُت صرف پننہِ روزگار خٲطرٕ۔ وۄنۍ اگر کٲنٛسہِ بنوومُت چھُ، ڈپارٹمنٹن کٲنٛسہِ کوٚر مدد، ہارٹیکلچرن کوٚر، کٲنٛسہِ بنٲو اگر شَڈ، أمِس چھُ صُبحن بیٖنَس ژور بوٚر، أمِس چھُ صُبحن رۄنٛگنَس 10 ڈَبہٕ۔ اَمہِ خٲطرٕ اگر گورمٮ۪نٛٹ أمِس مدد کَرِ، اَتھ کیٛاہ بَنایہِ تھوڑا شَڈ رَژھا، بقایا چھُنہٕ یہِ بٔستی خٲطرٕ چھُنہٕ سوالٕے تورمُت۔ ییٚتہِ چھُ مےٚ، بہٕ وَنہٕ پَنٕنۍ دٔلیٖل کہِ نامُمکِن یَتھ منٛز مکان بَناوُن، کیٛازِ یہِ چھِ زِندگی روزگار۔ زٔمیٖنَس چھُس واتُن، اَتھ چھَس محنت کَرٕنۍ، یہِ کھیٚیہِ 10 کال۔ تہٕ کوٗتاہ کامیاب چھُو بٹ صٲب تُہۍ؟ ماشاء اللہ، الحمدللہ، شُکُر خۄدایَس کُن۔ مےٚ حضرت مکان تہِ بنوومُت أتھۍ پٮ۪ٹھ، مےٚ کٔر بَچَن خانٛدر، سُہ تہِ کوٚرمُت أتھۍ پٮ۪ٹھ، بہٕ پَنُن روزگار پَکناوان سُہ تہِ أتھۍ پٮ۪ٹھ۔ بہٕ چھُس نہٕ گورمٮ۪نٛٹَس پَتہٕ پَتہٕ پَکان، نَتہٕ چھُ مےٚ ووٚن گۄڈٕ یِہوٚے، مےٚ چھِ اِنٛگلِش MA بَچہِ، نہ سوالٕے چھُ نوکری پٔکۍ پَتہٕ وۄنۍ اِنجیٖنٔری کٔرِتھ بَچہِ، نہ کِہیٖنۍ نہٕ نوکری پَتہٕ، پَنُن کاربار کَران ییٚتہِ۔ ٲخرَس پٮ۪ٹھ کۄس اَہَم کَتھ؟ ٲخری کَتھ چھُس بہٕ وَنان زٔمیٖندارَن تَمامَن، تَمامَن، زٔمیٖن مہٕ کٕنِو۔ زٔمیٖنَس منٛز یۄس یہِ چھِ ایٚگریکلچر لینٛڈ چھِ، تہٕ یَتھ کٔرِو رٲچھ، یہِ پَکنٲیِو پَنُن روزگار۔ بیٚیہِ چھُس بہٕ ڈِپارٹمنٹَس تہِ اپیٖل کَران، یِم تہِ تھاوَن اَمِچ نِگرٲنی، یِم تہِ تھاوَن لُکَن واچ کہِ اَتھ منٛز گوٚژھ نہٕ یہِ غلط گژھُن کینٛہہ تہِ۔ بیٚیہِ چھُ ڈِپارٹمنٹَس بہٕ یہِ پنٛنہِ طرفہٕ رِکویسٹ کران، یِم دِن زٔمیٖندارَن ماہرانہٕ مدد، ماہرانہٕ ہدایت، مشورٕ، تہٕ زٔمیٖندار گژھن کامیاب تہٕ بڑاوَن پَنُن پیداوار تہٕ کامیاب روزن انشاءاللہ رحمان۔ تہٕ بیٚیہِ چھُس بہٕ تُہُنٛد شُکریہ کران، تۄہہِ اوٚنوُ یَتھ سٲنِس یَتھ غریٖب اَتھ ایریاہَس منٛز، یہِ ہسا یہِ تشریٖف۔ تہٕ تُہۍ ژٲو یَتھ باغَس منٛز، الحمدللہ، اَمہِ سۭتۍ پَکہِ برونٛٹھ کَتھ۔ بیٚیہِ تہِ ما آسہِ کانٛہہ آفِسَر، کانٛہہ زٔمیٖندار ما آسہِ سُہ بے خبر، یُس دَپہِ ہے، بہٕ کٕنہٕ ہا یہِ زٔمیٖن کَنال، بہٕ بَناوٕ مکان، بہٕ کٕنہٕ ہا یہِ زٔمیٖن کَنال، بہٕ گژھٕ ہا دِلہِ، بہٕ کٕنہٕ ہا یہِ زٔمیٖن کَنال، بہٕ گژھٕ ہا ٹوٗر کَرنہِ۔ نہ، تٔمِس سُہ مہٕ کٔرِن تہِ کینٛہہ۔ سُہ کٔرِن زٔمیٖن کَنالَس محنت، سُہ کَرِ ٹوٗر تہِ، سُہ کَرِ خانٛدر، سُہ کھیٚیہِ تہِ، چیٚیہِ تہِ، سُہ اَسہِ تہِ تہٕ گِنٛدِ تہِ۔ یہِ چھِ اللہ پاکٕے قسم، یہِ چھُنہٕ بہٕ جوک وَنان کینٛہہ، نہ چھُس بہٕ کٲنٛسہِ خۄشامد خٲطرٕ وَنان۔ یُس بہٕ پَنُن ذٲتی تجرُبہٕ وَنان، مےٚ گٔے 50 ؤری حظ زٔمیٖندٲری کران۔ مےٚ چھُ 50 ؤرین منٛز چھُنہٕ مےٚ اکھ دۄہ تہِ موٚزوٗرۍ کٔرمٕژ بیٚیہِ سٕنٛدِس زٔمیٖنَس منٛز یا بیٚیہِ سٕنٛدِس گرس منٛز۔ یہِ چھُ مےٚ کوٚرمُت، یہِ چھُ مےٚ کوٚرمُت، یہِ چھُ مےٚ کوٚرمُت۔ مےٚ پرنٲے بچہِ، بہن چھُ یِہوے، مےٚ چھُ مکان بنوو حضرت، بہن چھُ یِہوے، مےٚ چھُنہٕ اکوے بنوو، مےٚ چھِ زٕ بنٲومٕتۍ حظ۔ تہٕ مےٚ چھُ باغ بنوومُت 8، 9، 9 کنال چھِ وٕنکیٚس تِم مِلکیتی۔ اہن حظ۔ مِلکیتی 9 کنال۔ تہٕ تَتھ چھِ حظ باغ بَنٲیِتھ، تَتھ چھُ ماشاء اللہ، الحمدللہ، تَتھ چھِ واریاہ پونٛسہٕ۔ بیٚیہِ چھُ صحت تہِ بَڑٕ پاے روزان۔ بِلکُل، بِلکُل، بِلکُل۔ نہ چھُ شُگر، نہ چھُ بٕلڈ، نہ چھُ کانٛہہ چیٖز۔ کیٛازِ محنت ییٚلہِ آسہِ، ورزش ییٚلہِ آسہِ۔ بِلکُل ورزش۔ اگر صُبحن محنت، شام تام محنت کَرو، یہِ ہیٚکہِ شامَس اوٚڑ کِلوٗ ماز کھٮ۪تھ۔ یُس گرِ بیوٗٹھ، تٔمِس چھُ ڈاکٹرس پَتَے روزُن، سۄ تہِ چھَس پرابلم۔ یُس کرِ گۄنٛگُل، سُے کرِ کرٛاو۔ یُس کرِ گۄنٛگُل، سُے کرِ کرٛاو۔ ناظریٖن، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زِراعت تہٕ باقٕے مُنسلِک شعبن مُتعلِق زانکٲری واتناونٕچ، تاکہِ تُہۍ سپدِو مُستفیٖد۔ اُمید چھِ تۄہہِ آسہِ یہِ پروگرام پسنٛد آمُت۔ یوٚدوَے تُہنٛز کانٛہہ راے، مشورٕ پروگرام کہِ حوالہٕ اَسہِ تام واتناوٕنۍ آسہِ، تُہۍ ہیٚکِو بذریعہ ای میل اَسہِ تام واتنٲوِتھ۔ تہٕ سٲنۍ ای میل ID چھِ ddksrinagar@yahoo.com۔ دوٚیِم چھِ ddksrinagar@gmail.com۔ ناظریٖن، وٕنکیٚس ووت سانہِ ییٚمہِ پروگرامُک وق اند۔ انشاءاللہ سپدِ آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ دِیِو اَسہِ سارنٕے اِجازت، بِہِو خۄدایَس حوالہٕ۔